नाज़रीन आदाब, शोबे खबर की खुसूसी पेशकश हालात हाजरा में आपका खैर मकदम है। मैं हूं आपका मेज़बान फयाज़ अहमद फयाज़। नाज़रीन, आप जानते हैं कि प्रोग्राम हालात हाजरा की वसातत से आप जहां मुख्तलिफ शोबों से मुत्तलिक जानकारी हासिल करते हैं, वहीं हम आपको अक्सर बेशतर बाखबर करा देते हैं उन मामलात से जो हमारी रोज़मर्रा की ज़िंदगी में हमें दरपेश होते हैं। कभी हम बात करेंगे कि जो हमारे करंट अफेयर्स होते हैं। आप जानते हैं कि आज पूरी दुनिया में वर्ल्ड मेंटल हेल्थ डे मनाया गया। वर्ल्ड मेंटल हेल्थ डे की मुनासिबत अगर हम देखेंगे, इस वक्त के दौर में हर एक इंसान के साथ इसकी वाबस्तगी है, क्योंकि इस साल का जो मौजू दिया गया है वो है मेंटल हेल्थ इज़ अ यूनिवर्सल ह्यूमन राइट। क्या करना चाहिए हमें इस दिन, किस तरह से आज मुख्तलिफ जगहों पे प्रोग्राम मुनक्किद हुए। अगर हम अपने मुल्क की बात करेंगे, मुल्क की सतह पे बहुत सारी जगहों पे वर्ल्ड मेंटल हेल्थ डे के हवाले से तकरीबात हुई। यहाँ पे अगर हम बात करेंगे जम्मू कश्मीर की, जम्मू कश्मीर में इस हवाले से तकरीबात हुई। जो हेल्थ डिपार्टमेंट है, हेल्थ डिपार्टमेंट में कई तरह के प्रोग्राम मुनक्किद किए। यहाँ अगर हम श्रीनगर की बात करेंगे, गवर्नमेंट मेडिकल कॉलेज का बाज़ाब्ता एक इस सिलसिले में एक इदारा है जो साइकियाट्री डिपार्टमेंट है जीएमसी श्रीनगर का। उसका बाज़ाब्ता एक हॉस्पिटल है जो बादामवारी श्रीनगर में कायम है, हम सब जानते हैं। वहाँ पर भी एक तकरीब आज मुनक्किद हुई। वहाँ पर भी जो ऐसे पेशेंट्स हैं, ऐसे बीमार हैं, उन बीमारों को इस दिन के हवाले से, इस सब्जेक्ट के हवाले से, मेंटल हेल्थ इज़ अ यूनिवर्सल ह्यूमन राइट, इस हवाले से जानकारी दी गई। क्योंकि हमारा मुद्दा व मकसद ये है कि इस दिन हम जान लें कि जो हमारे राइट्स हैं, जो एक मेंटल हेल्थ के हवाले से जितने भी राइट्स हैं, उन राइट्स को जानें और किस तरह से हम अपनी जो हमारी मतलब मेंटल हेल्थ है उसको किस तरह से हम सही रख सकते हैं, तंदुरुस्त रख सकते हैं। इस हवाले से हम आज ये खुसूसी गुफ्तगू आज तक आप तक पहुंचाना चाहेंगे। हम खुशकिस्मती महसूस कर रहे हैं कि हमारे साथ इस सिलसिले में यहाँ स्टूडियो में तशरीफ़ रखे हुए हैं बात करने के लिए। ये है डॉक्टर मोहम्मद मकबूल डार साहब, जो प्रोफेसर एंड हेड हैं डिपार्टमेंट ऑफ साइकियाट्री जीएमसी श्रीनगर। डॉक्टर मोहम्मद मकबूल डार साहब, आपका खुशामदीद है, वेलकम है हमारे प्रोग्राम में। वेलकम सर। डॉक्टर मोहम्मद मकबूल डार साहब, चूँकि जिस तरह से हमने बात की आज के दिन के हवाले से कि इसकी अहमियत क्या है, इसकी अफादियत क्या है, बाज़ाब्ता मुल्की सतह पे आज तकरीबात हुई। यहाँ पे यूटी जम्मू कश्मीर का जो हेल्थ डिपार्टमेंट है उसकी तरफ से तकरीबात हुई। आपने बाज़ाब्ता तौर अपने हॉस्पिटल में आज इस हवाले से एक अवेयरनेस कैंप किया, जो ऐसे बीमार है उनके साथ बात हुई। लेकिन ये आगाज़ में हम जानना चाहेंगे कि जो आलमी लेवल पे इसका थीम रखा गया है, मेंटल हेल्थ इज़ अ यूनिवर्सल ह्यूमन राइट, तो किस तरह से आप हमें समझाएंगे कि इसका मुद्दा व मकसद क्या है? फैज़, मैं बेसिकली आपको ऐसे बोलूँगा कि मेंटल हेल्थ पर पहले बहुत कम ध्यान दिया जाता था जी। तो हर एक ह्यूमन बीइंग का एक राइट होता है, इंसान का हर एक इंसान के राइट्स हैं। इसी तरह मतलब पहले फिजिकल हेल्थ पर ज़्यादा ध्यान दिया जाता था, मेंटल हेल्थ की तरफ उसमें स्टिग्मा था, बाकी चीज़ें थे, अभी भी है थोड़ा, तो इस पर बहुत ध्यान दिया जाता था। इसीलिए इस साल ये थीम रखी गई है जो आपने अभी बताई कि इट्स ए यूनिवर्सल ह्यूमन राइट। तो इसमें पेशेंट्स के या हर एक बंदे के राइट्स होते हैं, तो वो हम आगे डिस्कस करेंगे क्या राइट्स होते हैं। लेकिन बेसिक चीज़ जो है कि अच्छी मेंटल हेल्थ हर एक ह्यूमन बीइंग की राइट है जी, इसीलिए इसका नाम मेंटल हेल्थ। जी डॉक्टर साहब, चूँकि जिस तरह से आपने बता दिया थीम के हवाले से, नाज़रीन मोहतरम, यह अज़किस प्रोग्रामस मज थो पूर पुठन जोन ज प्रत अकिस इंसानस सतन यह सब्जेक्ट वाबस्त यम जन आज बिल्कुल खसूसी तौर दावत दिसमन यो डॉक्टर मोहम्मद मकबूल डार साहब यम जन हेचनावन, यम जन समझावन ज आया अख इंसान बिल्कुल ठीक, अमिस बासै नी अमिस प्रॉब्लम, मगर अमिस तह मेंटल हेल्थ प्रॉब्लम वह कित हेको वचित कम कम प्रॉब्लम यो सवाल हेत गो डॉक्टर मोहम्मद मकबूल डार साहब नश वलू जानो ज कमन चीज़न वन तम प्रॉब्लम यस जन साइकियाट्री सत वाबस्त, तो किस तरह की वेरियस मतलब इसमें साइकियाट्रिक किस तरह से समझेंगे हम प्रॉब्लम्स? जी प्रॉब्लम्स जो मतलब अगर हम कोई भी स्पेशलिटी लेंगे उसमें बहुत प्रॉब्लम्स होती हैं। इसी तरह जो साइकियाट्री है इसमें बहुत सारी प्रॉब्लम्स हैं। आम लोगों में ये मतलब ये तासुर है कि मतलब कोई किसी को हो गया, इसको डिप्रेशन हो गया या इसको टेंशन है, आम लोग यही बोलते हैं। लेकिन इसमें अलग अलग किस्म की डिजीजेस हैं। मतलब एक को मैं बताऊंगा, उसको स्किज़ोफ्रेनिया बोलते हैं। जैसे पहले मैंने कैरियर स्टार्ट किया, आई थिंक इट वाज 1993 जब मैंने पीजी स्टार्ट किया,
تو ان دنوں ہم یہ سائیکوٹک پیشنٹ زیادہ دیکھ رہے تھے، جیسے سکیزوفینیا ہے، بائی پولر موڈ ڈس آرڈر ہے، آگے میں بتاؤں گا یہ کیا ہے، اس میں الگ الگ علامات ہیں، تو یہ ہم زیادہ دیکھتے تھے. لیکن جو ہی ٹائم آگے چلتا گیا تو باقی جو نیوروٹک ڈس آرڈر جیسے ڈپریشن ہے، او سی ڈی ہے، جنرلائزڈ اینگزائٹی ڈس آرڈرس میں نام بتا رہا ہوں، اس طرح پینک ڈس آرڈر ہے، اسی طرح ڈسوشیٹو ڈس آرڈرس ہیں، کنورشن ڈس آرڈرس ہیں، یہ کچھ صرف ابھی نام بتا رہا ہوں، آگے میں بتاؤں گا یہ کیا ہوتی ہیں. تو یہ چیزیں اب سامنے آ رہی ہے. فوبک ڈس آرڈر جو بچوں میں ہوتے ہیں، یہ سائیکو سیکشول ڈس فنکشنز بہت کامن ہے ہماری سوسائٹی، وہ بھی سائیکیٹری کے انڈر آتا ہے. تو یہ چیزیں ہماری اب زیادہ آ رہی ہیں سامنے. اس کی کچھ وجوہات ہو سکتے ہیں. پہلے مطلب میں بتاؤں گا کہ اویئرنیس زیادہ نہیں تھی، اور اس کے علاوہ جو یہاں کانفلکٹ رہا بہت ٹائم پر، وہ بھی وجہ ہو سکتی ہے. ہمارا ٹرمائل رہا ہے یہاں ویلی میں، تو اس میں حالات خراب ہو گئے ہمارے، تو ہمارا ذہنی سکون خراب ہو گیا. تو اس طرح سے اس وجہ سے یہ ڈاکٹر صاحب یتھ تھی گۄڈنیُک سوال ونو سو تہد ریسپانس تھوڑا سا کٲشرٮ۪ن لفظن منٛز یہ چیز کہ یم زن تۄہہِ کتھ کٔرٕو حظ کہ مطلب کم پرابلم چھِ سائیکیٹرک پرابلمز، چونکہ وۄنۍ ییٚلہِ زن أسۍ سمٹمن متعلق کتھ کرو، اکھ کُلیٖگ چھُ مےٚ، سُہ چھُ ونان مےٚ حظ چھُ اکھ پننُے اکھ رشتہ دار، اکھ ریلیٹو اکھ، ان کا یہ کہنا ہے کہ ایک پیشنٹ ہے، ایک آدمی ہے، ٹھیک ہے، نارمل ہے، کوئی پرابلم نہیں ہے، کھانا ٹھیک طرح سے کھانا، کام کرتا ہے، پرٛٮ۪تھ کانٛہہ چیز چھُ ٹھیک، کبھی کبھی باتیں ادھر ادھر کی کر رہا ہے، کُنہِ ساتہٕ چھُ کتھ کران اورٕ یورٕچ، دپان چھُ مےٚ حظ گژھِ یِتھ کٔنٮ۪تھ، مےٚ حظ چھُکھ ہُتھ کٔنٮ۪تھ کوٚرمُت، فلٲنۍ کوٚرنم یِتھ کٔنۍ، مطلب ادھر ادھر کی باتیں کر رہا ہے. کیا ہم جان لیں گے، مانو أسۍ یہ چیز کہ یہ تہِ ہیٚکہِ اکھ سمٹم ٲسِتھ تہٕ کم سمٹمز ہٮ۪کن ٲسِتھ حظ؟ بالکل یِتھ کٔنۍ تۄہہِ فیاض صٲب ووٚنوُ، اتھ چھِ مےٚ 2-3 ڈایگنوس یِوان ماینڈس منٛز، تہٕ مگر پوٗرٕ ہٮ۪کو نہٕ یِتھ کٔنۍ ؤنِتھ کہِ یہِ گژھِ پیشنٹ آسُن برونٛہہ کَنہِ. مطلب أکِس وَنو أسۍ اگر أمِس پیرانایڈ فیٖچٲرٕس چھُ، منٛزٕ چھُ أمِس گژھان، أمِس چھُ پتہٕ شک گژھان، پتہٕ چھُ یہِ سُہ کتھ ہٮ۪کان کٔرِتھ. وۄنۍ یِم تۄہہِ سمٹمز ووٚنوُ، ٹھیٖک چھا، یِم چھِ ڈِپٮ۪نڈ کۄس پرابلم چھِ پیشنٹس. مطلب اگر أسۍ کامن نِیِو تُہۍ وٕنکٮ۪س ویلی منٛز یتھ پننِس یوٗ ٹی یس منٛز، کامن چھِ اَسہِ یِوان ڈِپریشن پیشنٹ چھِ اَسہِ واریاہ کامن یِوان آوُٹ ڈورس منٛز یا باقٕے کلنِکن منٛز یِمن ڈاکٹر صٲبن چھِ یِوان. ڈپریشن چھُ واریاہ کامن یِوان. ڈپریشنس چھِ پنٕنۍ علامات، یِتھے کٔنۍ چھِ او سی ڈی یس چھِ پنٕنۍ علامات، گیڈس چھِ پنٕنۍ علامات، پینک وۄنۍ یِم کینٛژن ہٕنٛدۍ فِلحال اگر أسۍ ڈپریشن نِمو، یِتھ کٔنۍ تُہۍ عام لفظن منٛز تہِ وٕچھِو، کانٛہہ چھُ ونان مےٚ حظ چھُ ڈپریشن، مےٚ حظ چھُنہٕ موٗڈٕے آسان، نِندٕر چھنہٕ کِہیٖنۍ یِوان، بۄچھِ چھنہٕ کِہیٖنۍ، بۄچھِ چھِ کم گژھان، یا بُرٕ خیال یِم مرنٕکۍ خیالات چھِ یِوان، ٹھیٖک چھا، یِتھے کٔنۍ چھِ تھکاوٹ چھِ زیادٕ یِوان. بیٚیہِ چھِ انڈیاہس منٛز آمُت وٕچھنہٕ کہِ یِم زن فِزِکل یِم سمٹمز چھِ، جسمٲنی تھکاوٹ باقٕے چیٖز، یِم پیشنٹ چھِ واریاہ زیادٕ آسان، یِمن پٮ۪ٹھ ڈپریشن چھُ اَسہِ نیران. گوٚو یہِ چھِ ڈپریشنٕکۍ علامات. کٲنٛسہِ چھِ کھۄتہٕ نخواستہٕ سیوٗسایڈل تھاٹس تہِ یِوان، کینٛہہ چھِ پتہٕ کومِٹ تہِ کران سیوٗسایڈ، ڈپریشن پیشنٹ. یِتھے کٔنۍ چھُ بیٛاکھ اگر أسۍ نِمو او سی ڈی. او سی ڈی آسیو تۄہہِ اکثر وٕچھمُت پیشنٹ، یہِ چھُ ونان کہِ خبر مےٚ کوٚرا ہُہ چیٖز کِنہٕ کِہیٖنۍ کوٚر نہٕ، أمِس چھُ شکُک تکلیٖف روزان تھوڑا، شک روزان، مےٚ کوٚرا ہُہ چیٖز کِنہٕ یہِ کوٚر نہٕ کینٛہہ. یہِ مطلب اگر أمِس کُلُف آسہِ دیُن، یہِ گژھِ 4 لٹہِ وٕچھنہِ کُلُف دِتا مےٚ کِنہٕ کِہیٖنۍ نہٕ، چِٹھِ کٔرا مےٚ دروازس آبس سۭتۍ کرِ یہِ زیادٕ، ٹھیٖک چھا، یِم چیٖز کرن یِم زیادٕ، اتھ ونو او سی ڈی، ٹھیٖک چھا، یِم چھِ سمٹمن منٛز. مگر ڈِزیٖز کر اتھ ونو أسۍ، اتھ چھِ پنٕنۍ پنٕنۍ کرٛایٹیریا آسان، کیٛازِ کُنہِ ساتہٕ ہیٚکہِ کانٛہہ آبس سۭتۍ زیادٕ کٔرِتھ، تتھ ہٮ۪کو نہٕ ضروٗری ڈِزیٖز ؤنِتھ کینٛہہ. اگر سُہ تٔمِس فنکشنِنگ کرِ امپیر، یا گنٹہٕ کھۄتہٕ أکِس دۄہس منٛز گنٹہٕ کھۄتہٕ روزِ زیادٕ، تتھ ونو أسۍ تیٚلہِ او سی ڈی. یِتھے کٔنۍ اگر ڈپریشنس أمِس سمٹر کرن امپیر کرن فنکشن، مطلب تُہۍ تہِ وٕچھِو وٕنکٮ۪س تُہۍ چھِ ڈیوٹی پٮ۪ٹھ آمٕتۍ، یہِ چھِ اکہِ قٕسمٕچ ڈیوٹی، تۄہہِ چھِ پنٕنۍ ڈیوٹی، مےٚ تہِ چھِ وٕنکٮ۪س وۄنۍ یہِ ڈیوٹی. تہٕ اگر أسۍ یہِ ڈیوٹی ترٛاوو، اتھ پٮ۪ٹھ واتو نہٕ کِہیٖنۍ، امپیر گٔے نا فنکشنِنگ، گوٚو امیُک مطلب گوٚو تیٚلہِ چھُ یہِ ڈِس آرڈر، نتہٕ چھِ یِم سمٹمز ہٮ۪کان کٲنٛسہِ گٔژھِتھ، ٹھیٖک چھا. یِتھے کٔنۍ یِتھ کٔنۍ تۄہہِ گیڈ مےٚ ووٚن، گیڈ چھِ أسۍ ونان جنرلایزڈ اینگزایٹی ڈِس آرڈر. جنرلایزڈ اینگزایٹی ڈِس آرڈر گوٚو کہِ أمِس چھِ ہنگہٕ منگٕچ فِکر روزان. وٕچھِو بہٕ وَنو تۄہہِ، سٹرٛٮ۪سٕز چھِ پرٛٮ۪تھ کٲنٛسہِ، سٹرٛٮ۪س اِز اے پارٹ آف لایف. تۄہہِ چھِ سٹرٛٮ۪س، مےٚ تہِ چھِ سٹرٛٮ۪س، پرٛٮ۪تھ کٲنٛسہِ چھِ سٹرٛٮ۪س، چھِنہٕ حظ، پنٕنۍ مسٲیل چھِ پرٛٮ۪تھ کٲنٛسہِ آسان، گریلوٗ باقٕے چھِ آسان، سمٲجی مسٲیل چھِ آسان. مگر پتہٕ چھُ کوپنگ میکینزم کیُتھ آسہِ انسانس، کوپ کِتھ کٔنۍ کرِ. تہٕ یِتھِس پیشنٹس چھُ مطلب زیادٕ کوپنگ گٔے ڈاوُن، پتہٕ چھِ أمِس گژھان یِم سمٹمز گژھان ڈیولپ. یا کازز اگر زن اس کتھ کریں، کازز جو ہیں اس کے، یا اسی میں آ جاتے ہیں کہ کچھ اور کازز کے حوالے سے کہنا چاہیں؟ اگر ہم پہلے میں ایک اور ڈس آرڈر بتاؤں گا، اس کو ہم پینک بولتے ہیں. پینکس منٛز کیٛاہ چھُ گژھان، کشمیری میں بات کر سکتے ہیں؟ جی جیسے بھی آپ بتا دیں. پینکس منٛز کیٛاہ چھُ گژھان کہ اس میں جیسے ہارٹ پلپٹیشن زیادہ ہوتی ہے، بہت ہارٹ پلپٹیشن ہے،
ہارٹس مز کُنہِ ساتہٕ باسان دم گوٚو مےٚ زیادٕ واریاہ زیادٕ کُنہِ ساتہٕ چھِ باسان کلس تہِ گوٚو دم ٹھیٖک چھا تیٚلہِ یِمن ہارٹ پلپٹیشن زیادٕ چھِ گژھان یِمن چھِ خبر ہارٹ اٹیک ما چھِ مگر بیسِکلی اگر وٕچھو یہِ چھُ آسان پینک ڈِس اتھ منٛز چھُنہٕ کٕہٕنۍ حرج کہِ کارڈیالجسٹ کھسن یِم کنسلٹ مگر میکسِمم پیشنٹ چھِ آسان پینک ڈِس آرڈر یِتھے کٔنۍ یُس أسۍ ڈِسوسیٹِڈ ڈِس آرڈر نِمو ڈِسوسیٹِڈ ڈِس آرڈر گوٚو تۄہہِ چھُو سکوٗل بچن منٛز یا سکوٗل بٔچن منٛز عام طور زیادٕ چھِ بٔچن منٛز گژھان زیادٕ تِم چکر ہی یِوان تِم چھِ پھینٛٹ ہی پتہٕ گژھان اگر سکوٗلس منٛز أکِس بچس گوٚو پتہٕ چھِ 10 بچہِ گژھان پتہٕ چھُ سکوٗلُک سکوٗلٕے یتھ أسۍ ماس ہسٹیریا چھِ ونان گوٚو تِم چکر تتھ چھِ ونان ڈِسوسیٹِڈ ڈِس آرڈر یِم چھِ کینٛہہ آسان علامت یِم زن یِمن ڈِزیٖزن ہٕنٛز تو کازز کی اگر ہم بتائیں ریزنز کیا ہے کازز اگر أسۍ نِمو ویٹھۍ پٲٹھۍ نِمو أسۍ 2 فیکٹرز ہیڈنگس 2 ہیڈنگس نِمو أکِس ونو أسۍ بایولوجِکل بیٚیہِ ونو أسۍ سایکو سوشل بایولوجِکل گوٚو مطلب کہِ یُس زن بایولوجِکل لیولہِ پٮ۪ٹھ گژھِ فار ایگزامپل برینس منٛز چھِ کینٛہہ رس یِمن أسۍ نیورو ٹرانسمیٹر چھِ ونان اتھ منٛز چھِ ونہٕ ناو ییٚتنَسن کینٛہہ کیازِ یہِ چھُ عام لوٗکو خٲطرٕ یہِ ہسا یہِ پروگرام کینٛہہ رس چھِ آسان یِمن چھِ امبیلنس گژھان یِم چھِنہٕ پننہِ تتھ بیلنسہٕ منٛز روزان خاص بیلنسہٕ منٛز روزان نارمل انسانس منٛز چھِ یِم أکِس بیلنسہٕ منٛز ییٚمہِ ساتہٕ یہِ سایکیٹرک ڈسٹربنس کینٛہہ گٔے چاہے ڈپریشن گوٚو چاہے اینگزایٹی گوٚو یا بیٚیہِ کانٛہہ ڈِس آرڈر گوٚو ڈِپینڈنگ آن د ڈِزیٖز کینٛہہ اتھ چھِ ڈِفرنٹ نیورو ٹرانسمیٹر آسان تِمن چھِ امبیلنس گژھان پانہٕ ؤنۍ یا گژھِ کم کانٛہہ نیورو ٹرانسمیٹر یا گژھِ کانٛہہ زیادٕ تمہِ سۭتۍ چھِ سایکیٹرک ڈسٹربنس گژھان توے چھُ وجہ کہِ ییٚمہِ ساتہٕ ڈاکٹر صٲب کانٛہہ دوا چھُ أمِس لیکھان یہِ نیورو ٹرانسمیٹر چھُ واپس یِوان پننہِ بیلنسہٕ پٮ۪ٹھ ہیوٚر اوسا بۄن اوسا یہِ چھُ واپس یِوان ییٚلہِ یہِ واپس آو سایکیٹرک ڈِس آرڈر چھُ ٹھیٖک گژھان گوٚو نمبر 1 نمبر 2 چھُ جیٖنٕز گوٚو اگر فیملی منٛز کٲنٛسہِ سایکیٹرک پرابلم چھِ فار ایگزامپل فادرس چھِ کٲنٛسہِ مدرِ چھِ چانسز چھِ کیازِ تُہۍ جینٹِک کانٛہہ تہِ چھُ یِتھ کٔنۍ بلڈ پریشر چھُ آسان جینٹِک یِتھے کٔنۍ ڈائبٹیز چھُ ہٮ۪کان جینٹِک ٲسِتھ یِتھے کٔنۍ چھِ سائکیٹرک پرابلم تہِ ہٮ۪کان جینٹِک جیسے ڈاکٹر صاحب ہمارے پاس بہت سارے مطلب پوائنٹس ہیں اس سلسلے میں بات کرنے کے لیے لیکن ہم چاہیں گے تھوڑا سا مختصراً تاکہ سبھی پوائنٹ جو ہے وہ کور ہو ایک اور سوال ہمارے پاس اب آ جاتا ہے کہ ایک فیملی ہے کس فیملی میں کت کے باعث کے آیا کہ مطلب یہ پرابلم ہسا یہ عام چیز اخ وچھان اخ سوال لگتا ہوا تو میں بھی ایسے بھی پیشنٹس آپ کے پاس آ جاتے ہیں یُس زن یہ تہِ أسۍ وچھان چھِ سوشلی یم زن مطلب کُنہِ جایہِ ہم اکثر بیشتر نہیں کہیں گے کہیں کہیں پہ مطلب زٕ بٲژ چھِ حظ دۄن بٲژن درمیان چھُ پانہٕ ؤنۍ کنفلکٹ کُنہِ ساتہٕ آسان حظ کُنہِ چیٖزس واریاہ گرٕ چھِ تِم تہِ اگر أمِس خاندارس کانٛہہ پرابلم آسان چھِ یہِ چھُنہٕ پننہِ خاندارنہِ ونٲنی اگر کبھی کہیں ہم دیکھتے ہیں کہ بیوی کو کوئی پرابلم ہوتی ہے کوئی شکایت ہوتی ہے کوئی بات ہوتی ہے یا اپنے ہسبینڈ سے نہیں کہتی ہے جو بھی ایشو ہوتے ہیں یم چھِ پننہِ جایہِ یِم معاملات روزان ایک دوسرے کو اظہار نہیں کرتے ہیں کیا ہم ایسا کہہ سکتے ہیں کہیں کہیں پھر وہ اس کی بیوی جو ہے وہ بھی کہیں متاثر ہوتی ہے کہیں کہیں اس کا ہسبینڈ جو ہے وہ بھی متاثر ہوتا ہے جب وہ بیان ہی نہیں کرتا ہے یہ ایک سوال ایسا ہے بہت ہی کیونکہ ہم نے اس پہ بہت کام کیا ہے ایسے پیشنٹس آپ کے پاس ضرور آتے ہیں بہت اچھا کوشچن کیا بہت اچھا کوشچن آپ نے کیا جو کاؤنسلنگ اور سائیکو تھراپی بولتے ہیں اس کو دوسرا نام ہوتا ہے کاؤنسلنگ کا ٹاک تھراپی جی ٹاک تھراپی کا مطلب جیسے ہم دو بات کرتے ہیں اسی لیے اس میں وینٹ ملتا ہے جب ہم کسی سے بات کرتے ہیں اپنی فیلنگز بولتے ہیں کسی کو تو جو آپ نے بولا ہسبینڈ اینڈ وائف کا اس لیے بولو ہسبینڈ تو وائف پان ون مطلب یمن چھُ تیوٗتاہ ریلیشن یہ فرسٹ ریلیشن ورلڈس منٛز چھُنہٕ حظ صحیح بات ریلیشن چھُ گۄڈنِچ بالکل بالکل ساروی کھۄتہٕ کلوز ریلیشن چھِ یِہے اگر نہٕ أسۍ پننِس بٲژس ونو پرابلم یا پنُن بٲژ ونہِ پننِس بٲژس پننہِ میل ونہِ فیمیلس فیمیل ونہِ میلس نیچرلی سُہ گژھِ أنٛدرٕ گژھِ جمع أنٛدرٕ گژھِ جمع اکھ واتہِ سُہ بنہِ سائیکیٹرک پیشنٹ کو لہذا چھُ پننِس بٲژس نِش ایسے پیشنٹس آتے ہیں کچھ ایسا دیکھنے میں جیسے آپ کاؤنسلنگ پھر بعد میں کرتے ہیں بالکل آتے ہیں پیشنٹس آتے ہیں تو فیملی کس طرح سے جانے کہ اگر کوئی دوسرا مان لیجیے کوئی بچہ ہے جیسے آپ نے بچوں کی بات کی یا آپ نے کسی دوسری چیز کوئی بھی ہوگا کس طرح سے پتا چلے گا فیملی ممبر فیملی کو مطلب ایسے پتا چلے گا کہ اگر کوئی بندہ کوئی نارمل کام کر رہا ہے ٹھیک ہے جی یا ان کے ساتھ انٹریکٹ اچھی طرح سے کر رہا ہے اچانک اس میں کچھ چینجز آ گئی جیسے وہ آئسولیٹ ہونے لگا الگ کمرے میں بیٹھنے لگا یا کبھی اپنے ساتھ بات کرتا ہے یا کبھی اس کو چڑچڑاپن ہوتا ہے شرارت زیادہ چڑھتی ہے وہ بات پر جھگڑنے لگتا ہے یا اور کچھ ایسی چیزیں ہیں یا اس کی بھوک کم ہوتی ہے ایسے عام لوگوں کو پتہ چلے گا بھوک اگر کم ہوتی ہے بھوک بھی اگر کم لگ جائے اس میں سوچنا چاہیے کہ سائیکیٹرک پرابلم مت کچھ ہے یہ چیزیں کچھ ہیں کہ جو انڈیکیٹرز ہیں کہ اس میں کچھ سائیکیٹرک پرابلم ہو سکتی ہے
साइकेट्रिक प्रॉब्लम हो सकती है। तो अभी अगर हम बात करेंगे अभी ट्रीटमेंट्स के हवाले से, इसमें भी हम मुख्तसरन चाहेंगे क्योंकि और भी पॉइंट्स हैं, तो किस तरह के ट्रीटमेंट्स डिफरेंट प्रॉब्लम्स को हम आप करते हैं? ट्रीटमेंट्स फैज साहब मैं बोलूँगा इसमें ब्रॉडली स्पीक में 2 तरह के ट्रीटमेंट्स बताऊँगा। एक को बोलते हैं हम काउंसलिंग एंड साइकोथेरेपी। काउंसलिंग में बात होती है, फिर साइकोथेरेपी होता है, उसे थोड़ा ट्रेंडी होता है। काउंसलर भी कर सकता है, काउंसलिंग काउंसलर भी कर सकता है। साइकोथेरेपी या साइकेट्रिस्ट करेगा या साइकोलॉजिस्ट करेगा, क्लिनिकल साइकोलॉजिस्ट, ठीक है। तो उसमें बातों से इलाज होता है, उसका फिर डिटेल लेते हैं, वो सपोर्ट से उसके अपने किस्म है साइकोथेरेपी के, तो वो डिटेल में उनसे बात करता है कहाँ कॉन्फ्लिक्ट है, अगर फैमिली की थेरेपी की ज़रूरत पड़ेगी, कहीं जैसे आपने भी बताया 2 मियाँ बीवी के दरमियान में कुछ प्रॉब्लम है। कभी मतलब परसों ही मुझे एक पेशेंट आ गया कि मुझे उसको हस्बैंड के साथ कुछ प्रॉब्लम थी, तो मैंने उसको बोला आपको बेटा, शी वॉज यंग लेडी, आपको बेटा फैमिली थेरेपी की ज़रूरत ज़रूरी पड़ेगी। तो उसमें हम फैमिली को लाते हैं, उनको उसके साथ डिस्कस करते हैं कहाँ इशू है, उसको रिजॉल्व करने की कोशिश करते हैं। ये होते हैं टॉक थेरेपी, जैसे आपने अभी बताया, साइकोथेरेपी और काउंसलिंग, इसमें अपने टाइप्स हैं। और दूसरा है फार्माकोथेरेपी। फार्माकोथेरेपी होता है कि उसमें हम ड्रग्स देते हैं या ईसीटी जिसको हम इलेक्ट्रोकंसल्टेशन थेरेपी करते हैं वो देते हैं। तो अब हमारा जो इंस्टीट्यूट है या ऑल ओवर इंडिया जो इंस्टीट्यूट्स हैं, पहले वो अपनी फिल्मों में देखा होगा जैसे वो झटके होते थे वो ईसीटी में, अब वो नहीं हो रहे हैं, अब मॉडिफाइड ईसीटी है, उसमें कन्वल्शंस कुछ नहीं होती हैं, पेशेंट को पता भी पूरा नहीं चलता है कि मुझे ईसीटी दिया गया, जैसे अंडर एनेस्थीसिया होता है, उसका अपना थिएटर होता है, फिर रिकवरी होती है, हमारे जो हॉस्पिटल में वहाँ भी अच्छी तरह से रिकवरी है, तो उसको पता नहीं चलता है। तो ये चीज़ें हैं। या फार्माकोथेरेपी है जिसमें हम ड्रग्स देते हैं। तो ये स्टिग्मा, इफ वी विल टॉक अबाउट द स्टिग्मा, इफ वी विल, मुझे लगता है हमारे पास टाइम कम है, पॉइंट्स बहुत सारे ऐसे हैं क्योंकि बाकी कुछ रह जाएंगे। जी जी, क्या बोल रहे थे आप? स्टिग्मा है कोई? स्टिग्मा बेसिकली मैं बताऊंगा फैज साहब, जब जैसे मैंने पहले ये बात की आपसे कि जब मैंने साइकेट्री स्टार्ट की बहुत स्टिग्मा था, अभी भी स्टिग्मा है, वेस्ट में भी स्टिग्मा है, हमारे पास भी स्टिग्मा है। मुझे परसों में डॉक्टर साहब अलवी साहब को आप जानते हैं, वो मेरे पास आए थे बीच में, आई थिंक 2 months बैक। मैंने उनको बोला, वो यूरोप में कहीं आजकल हैं, बोला वहाँ इतना स्टिग्मा, आप कश्मीर को छोड़ दीजिए, वहाँ भी स्टिग्मा। तो यहाँ भी स्टिग्मा है, लेकिन थोड़ा बहुत कम हो गया। बहुत कम होने की वजह ये हो सकती है, एक तो मेंटल हेल्थ अवेयरनेस आ गई है, मुझे लगता है बहुत बड़ी वजह यही है कि मेंटल हेल्थ अवेयरनेस अब आ गई है कि साइकेट्रिस्ट के पास जाना चाहिए, बट स्टिल हमारे जो पेशेंट्स हैं वो और जगहों पर जाते हैं। एक और सवाल हमारे पास है, ये है कि इससे पहले हमने इसी मंच पे एक और डिस्कशन किया, वो हमने बात की जो पिछली दफ़ा एक दिन और मनाया गया, वो डिमेंशिया के हवाले से था। अब फिर डॉक्टर साहब से बात हुई, उन्होंने कहा कि उसमें ये चीज़ है, कभी इंसान किसी रास्ते पे पहुंच जाता है, तब बात ही कैसा मुश्किल बस हाँ ये बात ये क्वेश्चन, या जैसे आपने अभी जिक्र किया कि मैं उस दिन ये लॉक था उनकी ये थोड़ा में किन कहीं वन चीज़ मिक्स, अख चीज़ मिक्स कि यह है साइकेट्रिक प्रॉब्लम तस्त, ब्याक चीज ये कि यह हेकि हो प्रॉब्लम तन, मतलब अगर 50-60 एज हर वो डिमेंशिया मशरफ बाज़ाब्ते पे डिजीज बेमारी अमिस पेशेंटस मा बेस मतलब साइकेट्रिस्ट या स्पेशलिस्ट तमिस नश गई जरूरत, अगर किसी को किसी साइकेट्रिक प्रॉब्लम है किसी पेशेंट को, क्या उसको सिर्फ कंसंट्रेट करना है कि मैं किसी साइकेट्रिस्ट के पास जाऊं या किसी और स्पेशलिस्ट के पास जाने की? फैज साहब जो मैं बताऊंगा, आपने जो बताया जैसे डिमेंशिया की आपकी बात की, अगर प्योर साइकेट्रिक प्रॉब्लम है, डिमेंशिया साइकेट्री में भी आता है, न्यूरोलॉजी में भी आता है, ठीक है, दोनों मजे वो न्यूरोलॉजिस्ट ट्रीट करे, साइकेट्रिस्ट ट्रीट करे, तो कंबाइंड ट्रीटमेंट अगर थे तथ मज हर्ज की मल्टी डायमेंशनल अगर अप्रोच आसे सह बेटर, मतलब कुछ साथ बे थेरेपी जरूरत, साइकोलॉजिस्ट जरूरत या बे जरूरत, ठीक है, या बिहेवियर थेरेपी जरूरत, तो तथ मज हर्ज कह, मगर यम जन बेसिक साइकेट्रिक प्रॉब्लम्स बेटर गयो अगर साइकेट्रिस्ट ट्रीट करे, बिकॉज साइकेट्रिस्ट पता है मे कूता डोज दुन, मे किस टाइम दुन, मतलब इत बह वन तुम कि तुम अपेंडिक्स कस अत कर सर्जन, अत हे साइकेट्रिस्ट कहें कर अपेंडिसाइटिस, इथे कन डिप्रेशन बेस्ट शू साइकेट्रिस्ट नश। जी
اب جو سائیکیٹرسٹ کی وہ دوائیاں دی جاتی ہے آج کل وداؤٹ نوئنگ دا، مطلب سائیکیٹرسٹ کے پاس دی جاتے رکھتے ہیں اس طرح کی دوائیاں. چلے ہم سجیسٹ کرتے ہیں کہ جو اس طرح کا کوئی پیشنٹ ہوگا وہ ڈائریکٹلی اگر سائیکیٹرسٹ کے پاس جائے کیونکہ بیٹر وہی جانتا ہے. اب ہمارے ساتھ ایک اور سوال یہ بھی ہے کہ ایک اگر کسی کو کوئی پرابلم اس طرح کی ہوتی ہے تو فیملی ممبر جو ہے، فیملی ممبرز کا اس میں باضابطہ ایک رول ہوتا ہے اگر اس میں ہے، یا اگر ہم دیکھیں گے کہ کہیں پہ مطلب برڈن بھی تھوڑا سا ہوتا ہے، تو کس طرح سے ان چیزوں کو آپ سمجھائیں گے ڈاکٹر صاحب؟ رول آف دا فیملی ممبرس. رول آف فیملی ممبرس یہی بتاؤں گا کہ مطلب اگر پہلے میں بولو آپ کو پہلے جوائنٹ فیملیاں ہوا کرتی تھی، اب نیوکلیئر فیملیاں ہیں، زیادہ ہیں. تو رول آف فیملی یہی ہوگا کہ ایک کنجینیل اچھا ایٹماسفیئر رہنا چاہیے، آپس میں بات اچھی طرح سے ہونی چاہیے. جیسے آپ نے ابھی بولا کہ شیئر کرنا ہے، آپس میں شیئر چیزیں کرنی ہے، وینٹ دینا ہے فیلنگس کو، بولنا ہے کسی سے، اپنے فیملی ممبر سے. اور اگر کوئی سائیکیٹرک پیشنٹ ہے گھر میں، ایک ٹرم ہم سائیکیٹری میں ہے، اس کو بولتے ہیں ایکسپریسڈ ایموشنز. ایکسپریسڈ ایموشن ون پہ کاشر پہ اگر کنس ڈپریشن آس بچارس، مے باسان ڈپریشن پریت کنس گرس من اگر 10 بون سے 4 بون ڈپریشن. اگر کنس ڈپریشن آسان امس ونان ہے ژٕ مینٹل پیشنٹ چھُنہٕ حظ. یہ چیزیں ہوتی ہیں. دس از کالڈ ایکسپریسڈ ایموشن کہ امس دِوان اکہ قسمک سُہ نیگیٹو افیکٹ گرس مز. ٹھیک چھا؟ تان دِوان. یعنی اگر امس یہ بیچارہ جل رہا ہے ہم اس میں پیٹرول ڈالتے ہیں. مطلب اگر بلڈ پریشر کہ مطلب ہم اس کو کیا کرو امس سۭتۍ ہمدردی، بیمارس سۭتۍ چھِ ہمدردی. بالکل بالکل. بہت ساری جگہوں پہ بالکل آپ نے بالکل صحیح بات کہی. جتھے کہیں اکثر یہ ہوتا ہے جو آپ نے بات کی ڈاکٹر صاحب دون بٲژن ہنٛز کت کر آیا کُنہِ ساتہٕ چھِ کٲنٛسہِ گرٕ واجنہِ کانٛہہ پرابلم، یہ چھِ پننس ہسبنڈس ونان بوٗزوُس اصل پٲٹھۍ کیا پرابلم گژھِ. ییٚلہِ ہُمِس وننے آسہِ یورٕ کوٚرُس وار، یا مرد کو کوئی پرابلم ہوگی، مرد گھر میں ہوتا ہے، باہر ہوتا ہے، گھر سے باہر ہوتا ہے. ات مز ون بہ اکھ چیز فیاض صاحب، مطلب اگر کٲنٛسہِ بلڈ پریشر چھُ آسان، ہائپر ٹینشن آسان، نہ حظ ات دیوس دوا پھوٚل، ات وٲتِوس، یا اگر شُگر چھُ آسان کٲنٛسہِ، یا خۄدا نخواستہٕ بیٚیہِ کانٛہہ فزیکل پرابلم چھِ آسان، أمِس چھِ جان اٹینشن ملان. سائیکیٹرک پیشنٹس چھِ تھوڑا یِم تۄہہِ ووٚنوٕ تان چھِ دِوان، اس سے تمہِ سۭتۍ گژھِ سائیکیٹرک پرابلم واریاہ زیادٕ. گوٚو فیملی پزِ تتھ پٮ۪ٹھ تھاوُن خیال. أمِس پزِ نہٕ وَنُن ہے ژےٚ چھُے ڈپریشن، ژےٚ کیٛازِ چھُے ڈپریشن، یہِ پزِ نہٕ وَنُن پیشنٹس کینٛہہ. بیٚیہِ فیملی ایٹماسفیر تھاوُن ٹھیٖک پٲٹھۍ. بیٚیہِ چھُ بیٛاکھ کہِ وٕنکیٚس یُس بہٕ وَنہٕ تۄہہِ اوٚتام اوسُس بہٕ وَنان تۄہہِ کہِ جویِنٹ فیملی آز برونٛہہ چھِ نیوکلیئر فیملی. اگر گیٹ ٹُگیدر ہنا منٛزٕ باگ کرو، پانہٕ ؤنۍ کرو وینٹ پانہٕ ؤنۍ کرو تھوڑا سُہ، تمہِ سۭتۍ گژھن تھوڑا. مےٚ چھُ باسان بہٕ ہٮ۪کہٕ ذٲتی طور پنُن اکھ تجربے چھُ ییٚتہِ، اتھ منٛز ہٮ۪کو أسۍ یہِ ؤنِتھ کہ یُس زن تۄہہِ کتھ کٔرٕو حظ کہ أسۍ چھِ واریاہن جاین کران کاونسلنگ. مےٚ باسان کاونسلنگ اگر کٲنٛسہِ پیشنٹس کرٕنۍ چھِ، اگر مثال کے طور پر کُنہِ گرس منٛز کٲنٛسہِ ماجہِ یہِ پرابلم چھِ، یا کٲنٛسہِ بچس کٲنٛسہِ پرابلم چھِ، اگر تمہِ کھۄتہٕ تٔمِس اکھ سُہ ایٹماسفیر تیُتھ گرس منٛز تھاوو، بیٚیہِ تُلوُن بیٚیہِ نِمون چکرس کُنہِ جایہِ، مےٚ چھُ باسان تٔمِس گژھِ واریاہ فرق تمہِ سۭتۍ. یہ چھُ اکھ یہ ایک چیز ہے. تو جیسے ڈاکٹر صاحب آپ نے بات کی، ابھی ہمارے پاس 3-4 منٹ کا وقت ہے ٹوٹل، لیکن ہم چاہیں گے بات کریں گے کہ جو رائٹس ہے، رائٹس آف سائیکیٹرک پیشنٹس، اس سبجیکٹ کو آپ ہمیں سمجھائیے کیا رائٹس ہیں. ایک رائٹ ہے رائٹ ٹو ایکسیس مینٹل ہیلتھ کیئر. مطلب یہ ہر ایک کو ہونا چاہیے کہ مینٹل ہیلتھ پروفیشنل کے پاس وہ پہنچنا چاہیے جی، کیونکہ ٹریٹ تو وہی کرے گا. یہ میں شارٹ میں بتاؤں گا جی. دوسرا ہے رائٹ ٹو کمیونٹی لیونگ. وہ کمیونٹی میں رہنا چاہیے. جیسے آپ دیکھ لیجئے کوئی کرونک پیشنٹ ہو گیا، اس کو سائیکیٹرک ہاسپٹل میں ڈالتے ہیں، اس کو پھر کمیونٹی میں رہنے نہیں دیتے. لوگ گھر والے اس کو ایکسیپٹ نہیں کرتے ہیں. گھر والوں کو اس کو ایکسیپٹ کرنا ہے، اس کو کمیونٹی میں رہنا ہے. یہ تو دوسرا رائٹ میں بولوں گا. تیسرا جو رائٹ ہے رائٹ ٹو پروٹیکشن فار کرول اینڈ انہیومن دس ٹریٹمنٹ. اس کو کوئی غلط ٹریٹمنٹ نہیں دے رہا ہے، مت دے رہا ہے کوئی. ارادی کا آپ کو واقعہ یاد ہوگا، کوئی ہاسپٹل کوئی وہاں کھلا تھا، تو وہاں کچھ چینیں ہوا کرتی تھی، وہاں کچھ آگ لگی، پیشنٹ کچھ جل گئے، تو اس پر پھر بڑا ہنگامہ ہوگا. تو چیننگ جو ہے دیٹ از بینڈ، تو اب نہیں ہوتا ہے چیننگ. تو یہ کچھ ہیومن رائٹس ہیں. اسی طرح ہے مطلب اگر ان کے میڈیکل ریکارڈس ہیں، اگر وہ ایکسیس چاہے ان کو کہ میڈیکل ریکارڈ چاہے اپنا پیشنٹ کو، وہ اس کو دینا ہے. کانفیڈینشلٹی. آپ اور میں، میرے پاس پیشنٹ ہے، ہم 4 دیواری میں بات کر رہے ہیں، یہ کانفیڈینشیل رہنا چاہیے ڈاکٹر اور پیشنٹ کے درمیان. یہ مجھے آپ کو نہیں بولنا ہے، یا مجھے دوسرے باقی جگہوں پر نہیں بولنا ہے کہ اس کو اب یہ ہے، ڈپریشن ہے، وہ ہے، باقی چیزیں ہیں. یہ کانفیڈینشیل رکھنا ہے. یہ ہے رائٹ ٹو کانفیڈینشلٹی. اسی طرح ہے رائٹ ٹو ایکویلٹی.
اینڈ رائٹ ٹو ایکویلٹی. رائٹ ٹو ایکویلٹی مینز کہ جیسے ہم لوگوں کا حق ہے, ہم بولتے ہیں ہم سماج کے اچھے لوگ ہیں, وہ ہیں, یہ ہیں, اس طرح ان کا بھی حق ہے جینے کا, ان کو ایکولی. مطلب فزیکل ڈیزیز پر ہم اس کو بولتے ہیں نہیں اس کو انشورنس کر دیجئے, مینٹل ڈیزیز پر تو اتنا نہیں ہوتا ہے, یہ تو ہونا چاہیے گورنمنٹ لیول پر ہر جگہ ہونا چاہیے, صحیح بات ہے نا, یہ چیزیں ضروری ہیں. اسی طرح ہے پرسنل کانٹیکٹس اینڈ کمیونیکیشن. اگر پیشنٹ ایڈمٹ ہے, یہ بولے گا مجھے گھر فون کرنا ہے, اس کو الاؤ کرنا ہے, یا اور کسی جگہ پر ہے ایڈمیشن, اگر ایڈمیشن کے طور پر اسپیشلی ہے, یہ بولے گا مجھے گھر والوں سے بات کرنی ہے, اس کو الاؤ کرنا ہے. یا اسی طرح اگر پیشنٹ کو لیگل ایڈ لینے کی ضرورت ہے, کسی مطلب کورٹ میں جانے کی ضرورت ہے, کوئی لیگل ایڈوائس چاہیے, اس کو وہ رائٹ ملنا چاہیے. یہ بیسک رائٹس ہیں جو مینٹل ہیلتھ کیئر ایکٹ بیسکلی 2017 میں آ گیا ہے, اس کے اکارڈنگ وہ رائٹس ہیں پیشنٹ کو. یہاں پہ کس طرح کا آپ کو دیکھ رہے ہیں, کیا میلز میں زیادہ دیکھتے ہیں کہ فیمیلز میں زیادہ دیکھتے ہیں, کیونکہ ہم وائنڈ اپ کر رہے ہیں پروگرام. اچھا, وائنڈ اپ کر رہے ہیں. فیض صاحب بیسیکلی جو ڈس آرڈرس ہیں ڈپینڈس اپان ڈس آرڈر, جیسے میں دو چیزوں کا بھی زیادہ بتاؤں گا کیونکہ ٹائم ہمارے پاس کام ہے. ایک بائی پولر اور دوسرا ڈپریشن کا. بائی پولر کا اگر ہم دیکھیں گے میل فیمیل میں ایکول ہے. اگر ڈپریشن کا دیکھیں گے یہ فیمیلز میں زیادہ ہے, 2:1. اگر 2 فیمیل ہیں 1 میل میں ہے. اس کی کچھ وجوہات ہیں, جیسے مثلا ہارمونل چینجز فیمیل میں زیادہ ہوتی ہیں. اسی طرح فیمیل تھوڑا زیادہ سینسٹیو ہوتی ہیں. اور ہماری میل ڈومینیٹڈ سوسائٹی, یہی نہیں ہے, ویسٹ میں بھی ہے میل ڈومینیٹڈ سوسائٹی ہے. میلوں کا زیادہ چلتا ہے, فیمیلز کا کم چلتا ہے, یہ اوور آل دیکھا گیا ہے. تو یہ کچھ فیکٹرس. اسی طرح سے کچھ مطلب آرل کنٹرسیپٹیو جو فیمیلز یوز کرتی ہیں تو اس سے ہارمونز کچھ چینج ہوتے ہیں. تو یہ چیزیں کچھ ہیں کہ یا چائلڈ برتھ ہے اس پر زیادہ افیکٹ فیمیل پر ہی پڑتا ہے. تو یہ چیزیں ہیں کہ جو سے ڈپریشن فیمیلز میں زیادہ آتا ہے. ایک ماہر ہیں آپ اس میں, ایک تجربہ ہے آپ کو, کیونکہ بہت آپ نے اس فیلڈ میں دیکھا ہے آج تک جو آپ کی سروس ہے. آج ورلڈ مینٹل ہیلتھ ڈے ہے, کس طرح کا آپ کا آخری میسج ہوگا ایسے پیشنٹ سے, یا جس کو بھی آپ دینا چاہیں گے, یا پبلک کو؟ مجھے پبلک سے ایک ہی گزارش ہے, لاسٹ میں یہی کہوں گا کہ جو بھی سائیکیٹرک پیشنٹ ہے اس کے ساتھ اچھی طرح سے بات کر لیجئے, اچھی طرح اس کا رویہ کر لیجئے, اس کے ساتھ رویہ رکھ لیجئے, اور اس کو عزت سے رکھ لیجئے. اس کو یہ تانا شانی مت کر دیجیے, تانا زنی مت کر دیجیے. یہ چیزیں ضروری ہیں کہ یہ چیزیں نہیں ہونی. اور اپنا فیملی انوائرمنٹ ٹھیک رکھ لیجئے. اور جو بیسک رول ہے لائف کا, آئی شوڈ ریسپیکٹ یو, یو شوڈ ریسپیکٹ می, اینڈ آئی شوڈ ریسپیکٹ مائی سیلف آلسو, یو شوڈ ریسپیکٹ یور سیلف آلسو. کہ جب تک کہ آپ اپنے آپ کو ریسپیکٹ نہیں دیں گے تو لوگ آپ کو اور بھی ایکسپلائٹ بھی کر سکتے ہیں. بالکل. ڈاکٹر محمد مقبول ڈار صاحب, اپنی مصروفیات کے باوجود آپ نے آج دوردرشن کیندر سری نگر کو اپنا قیمتی وقت دے دیا. یہ امپورٹنٹ انفارمیشن آپ نے ورلڈ مینٹل ہیلتھ ڈے کے حوالے سے دے دی. آپ کا بہت بہت شکریہ. شکریہ فیض. ناظرین محترم, تہد سٹھا شکریہ. مگر نیرا تھو اک یاد کت تھو یاد بیٚیہِ تہِ پھرو یہ کت زِ اگر اتھس کٲنٛسہِ پیشنٹس خدا رٔچھِن کانٛہہ امہِ قٕسمُک تانہٕ دِیہِ, کانٛہہ امہِ قٕسمٕچ کتھ وَنہِ زِ یہِ پرٛابلِم چھے, تہٕ مگر أمِس اِنسانس چھِ یہِ کتھ تہِ تھاوٕنۍ یاد زِ خبر میون پگاہ کیٛاہ آسہِ. تِکیٛازِ خۄداوندی یُس زن چھُ, فٲصلہٕ یِم زن چھِ, یِم چھِ پروردگارِ عالم سٕنٛدٮ۪ن اتھن منٛز. یہِ چھُ تٔمۍ سُنٛدٕے فٲصلہٕ زِ أمِس اِنسانس چھنہٕ پتہ آز دِمہٕ بہٕ کٲنٛسہِ یہِ کتھ, آز ونہٕ بہٕ کٲنٛسہِ اِنسانس یہِ کتھ, خبر پگاہ ما ہیٚکہِ مےٚ سۭتۍ تہِ یی سپدِتھ. ؤلِو یِتھٮ۪ن سارنٕے بٮ۪مارن برو لول تہٕ بیٚیہِ روزو ماے تہٕ محبت سان گھرن منٛز تاکہ یِتھۍ واقعہٕ یِن نہٕ پیش. آج کے پروگرام میں اتنا ہی. ایک اور شمارے میں پھر حاضر خدمت ہوں گے. جب تک کے لیے اللہ حافظ ناصر.